Latest is that the yard is done. The men are now shit. I'm not shit. I'm not shit. I'm not shit. I'm not shit. Mr. Zurat, I should carry out my number of contact.
نمبر چھُ لیکھِتھ ییٚمِس تہِ ضوٚرَتھ آسہِ سُہ کَرِ کَنٹیکٹ واریاہ اَصٕل مِشیٖن ییٚمِس تہِ ضوٚرَتھ آسہِ سُہ کَرِ کَنٹیکٹ یَتھ ماہِ عارِف سُہ کَرِ کَنٹیکٹ یہِ چھِ اَسہِ پَنٕنۍ مِشیٖن ریٖزنیبٕل ریٹ آسہِ ییٚمِس کھٔرۍ ہَتھ آسہِ تٔمِس آسہِ 800 رۄپیہِ ریٹ ییٚمِس تہِ ضوٚرَتھ آسہِ واریاہ بہتریٖن مِشیٖن جس کو بھی ضروٗرت ہے اس نمبر پہ کَنٹیکٹ کَرے ماہِ عارِف ریٖزنیبٕل ریٹ کھٔرۍ ہَتَس 800 رۄپیہِ کھٔرۍ ہَتَس 800 رۄپیہِ سیل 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 کھٔرۍ ہَتَس 800 رۄپیہِ کھٔرۍ ہَتَس 800 رۄپیہِ سیل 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 بیگ الطاف الطاف صٲبَس ژےٚ کَتھ چھِ ضوٚرَتھ وَلا سہلا چھُ کیٚنٛہہ نہ چھُنہٕ پَرواے یَپٲرۍ چھِ دٔچھِنۍ کھووُر باقٕے چھۄمان یِمَن چھُنہٕ دِلٕے لَگان وۄنۍ مِشیٖن وٕچھِتھ اگر وۄنۍ کٲنٛسہِ تہِ آسہِ ضوٚرَتھ سُہ کَرِ کَنٹیکٹ اوکے باے خُدا حافِظ